اس بچے کو لے کر یہاں پر آ گئے۔ انصاف کے لیے۔ انصاف چاہیے ہمیں۔ چھوٹا چھوٹا بچہ ہے۔ یا تو یہ بات کریں آپ۔ بچہ، یہ ماں، اس کی ماں اسے یہاں تک اس لیے لائی ہے تاکہ ہمیں انصاف مل سکے۔ اسے چوٹ بھی لگے، پھر بھی یہ اس دھوپ میں کھڑے ہیں ان بچوں کو لے کے، کیونکہ ہمیں انصاف چاہیے۔ ہمیں میٹر نہیں چاہیے، اس میٹر کو آپ واپس کیجیے۔ یہ بہت مہنگا ہے، ہمیں پہلے ہی جب ظلم صحیح ہے۔ یہ تماشا نہیں ہے۔ یہ ظلم صحیح ہے۔ میٹر کو واپس کرو۔ میٹر کو واپس کرو۔ میٹر لاگُن کِہیٖنۍ۔ نہ چھُ اَسہِ توٚمُل برابر، نہ چھُ اَسہِ میٹر۔ اَسہِ چھُنہٕ میٹر لاگُن، اَسہِ چھُنہٕ میٹر چیوان طاقت۔ اَسہِ چھُنہٕ طاقتٕے۔ اَسہِ چھُنہٕ طاقتٕے۔ أسۍ چھِ غریٖب، واریاہ کینٛہہ غریٖب۔ یہِ چھِ واریاہ غریٖب، واریاہ۔ یہِ چھِ کشمیٖر کے غریٖب۔ یہِ چھِ دِلہِ پٮ۪ٹھ غریٖب، یہِ چھِ جوٚمہِ پٮ۪ٹھ، سٲری چھِ وٕنکٮ۪ن أتھۍ سۭتۍ۔ کٔژ دۄہ گوٚو تۄہہِ آز پروٹیسٹ؟ اَسہِ گٔے زٕ دۄہ یِوان، راتھ تہِ آز، أسۍ ٲسۍ راتھ۔ اَسہِ نِش آو نہٕ بویا کٕہٕنۍ تہِ۔ أسۍ چھِنہ اِنسان، أسۍ چھا حیوان؟ أسۍ چھَنہ کٲنٛسہِ ہٕنٛز بیٚنہِ تہٕ ماجہِ، أسۍ چھا حیوان؟ أسۍ کیٛاہ چھِ منٛگان؟ أسۍ چھِ منٛگان، اَسہِ سانیو نوجوانو کٔر خودکشی۔ کیٛازِ کٔرٕکھ؟ بے روزگٲری گٔیَکھ بِچارٮ۪ن۔ پَتہٕ کَرٕ ہا خودکشی، پَتہٕ کَرٕ ہا نار دِوان، لیکھِتھ پٔرِتھ کورِ تہِ گَرَن منٛز، لٔڑکہٕ تہِ گَرَن منٛز۔ أسۍ کَرٕ ہا سُہ تہِ برداش۔ أسۍ دِوان تِمَن بِچارَن أنۍ أنۍ تِم کھٮ۪وان، ییٚلہِ نہٕ بَنیکھٕے کانٛہہ چیٖز، أسۍ کَرٕ ہا گُزار۔ مگر اَسہِ چھُ راتھ یوت گُزار۔ کیٛاہ چھِو تُہۍ اِنتظامیَس وَنان؟ أسۍ چھِ وٕنکٮ۪نَس وَنان میٖٹر تُلِو تھوٚد۔ اَسہِ چھَنہٕ میٖٹرَس یٲژ وٕنکٮ۪نَس، اَسہِ چھِنہٕ میٖٹر لاگٕنۍ کینٛہہ۔ کَتہِ چھِو تُہۍ روزان؟ أسۍ حظ روزان سوپور محلہ کرینہ۔ کیٛاہ مسلہٕ؟ کیٛازِ چھِو تُہۍ یہِ چھُ مسلہٕ یہِ میٖٹر مہٕ لٲگِن کِہیٖنۍ۔ بیٚیہِ کیٛاہ مسلہٕ؟ اچھا۔ تُہۍ دِیِو نظر، سانہِ بیٚنہِ پریشان۔ اگر اے ڈی سی صٲبُن آسہِ ہا کانٛہہ موج ییٚتٮ۪ن، سۄ آسہِ ہا جلدی درٛامٕژ۔ اگر ڈی سی صاحبانن موج آسہِ ہے یا بیٚنہِ آسہِ ہے، سۄ آسہِ ہا جلدی درٛامٕژ۔ ڈی سی صاحبان چھِ تَتھ جایہِ گژھان، ییٚتٮ۪ن تٔمِس بَڑٮ۪ن بَڑٮ۪ن لوٗکَن نِش آسہِ گژھُن۔ سُہ چھُ وَنان غریٖبَن خٲطرٕ چھِ۔ کہاں وہ ڈی سی صاحبان؟ میرے خیال سے وہ مرا ہوا ہے، ابھی تک نظر نہیں آ رہا ہے، نہ کوئی ڈی سی صاحبان، نہ P D T department. Demand کیٛاہ چھِ تُہنٛز؟ ہم یہ کہنا چاہتے ہیں، سمارٹ میٹر واپس چُھنہ۔ پاور تو ہمارا ہے، پاور تو ہمارا ہے، پاور چھُ پنُن اَسہِ، اَسہِ چھُ آب تہِ پنُن۔ مگر اگر أسۍ ٹیکس چھِ دِوان، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کیٛازِ چھِ یِوان بی جے پی وٕنکیٚنس ٹارچر کرنہٕ؟ اگر ان کے ہاتھ میں ابھی لاٹھی ہے، مگر اس میں کہاں تک وہ چلے گا؟ نہ چھِ یِوان کانگریس وول برونٛہہ کَنہِ۔